और इसी के साथ आमिर वाणी सोल टू जयपुर बिग पैंथर करके फोन कर चल ले। बात कर बात कर बात कर हेलो बागो सिलेक्ट اسلام علیکم اخ وائرل ویڈیو چھ ونکس سوشل میڈیاس پیٹھ یس زن پلوامہ پیٹھ چھ یت زن اخ لڑکہ سلیکٹ گومت پرو کبڈی من یس زن انڈیا ساروی کھوتہ بوڑ کبڈی لیگ چھ ام سن پرائز چھ آمت 9.5 لاکھ روپیہ دن تھی وچھو یہ ویڈیو ام سات امی نیوز بوز یہ کتہ خوش گو تو ام سن گامس من چھ ونکس جشن تو تھی وچھو یہ پورا ویڈیو تو یہ ویڈیو کرو لائک تو شیئر تو چینل کرو ضرور سبسکرائب یتھی وائرل ویڈیو وچھنے خاطر مبارک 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 اے سر سر ترے بروٹ سر یا پر ترے بروٹ اس ترے بروٹ اس بروٹ دپان ییٚلہِ انسان محنت کرِ تہٕ کٕہٕنۍ تہِ چیٖز رُکایہِ اسہِ نہٕ کامیاب گژھنس نِش چلو یہِ اوس أزِکۍ ویٖڈیو تُہۍ ویٖڈیو کٔرزیو لایک شیر تہٕ چینل کٔرزیو ضروٗر ضروٗر سبسکرایب یِتھی وایرل ویٖڈیو وٕچھنہٕ خٲطرٕ چلو اللہ حافظ